اہنا، بہٕ روٗدُس مۄنٛڈُے۔ مےٚ تہِ چھُنہٕ کانٛہہ پرٛژھان اَتھ خانٛدرے کَرِ ہَکھ تہٕ کَرٮ۪کھ کَتہِ۔ وۄنۍ یی ہا کانٛہہ مَشوَرٕ دِنہِ۔ یور چھُنہٕ نوٚنُے کانٛہہ۔ پَکان ما کانٛہہ۔ وۄنۍ وٕچھو۔ باسان پَکان چھُ کُس تام یور، ٹاسراے چھُ وۄتھان پَکان۔ پَکان آسہِ یہِ کُن۔ ہتو سودا۔ سودو۔ وَن رحم ٹوٹھا۔ ٹھیٖک چھُکھو؟ اَوا، ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ چھُکھا؟ ژےٚ چھےٚ پَے؟ وَن۔ اورٕ چھی وَنان ژےٚ دُنیا یہِ کہِ یہِ۔ مۄنٛڈو۔ ہے، چھُکھ ژٕ۔ کیٛاہ چھُکھ؟ اَمہِ کھۄتہٕ بدتر چھُس۔ موٚنٛڈ۔ اَمہِ کھۄتہٕ بدتر چھُس۔ وۄنۍ وَنَے بہٕ مَشوَرٕ اَکھ۔ تھاو یہِ سایڈَس۔ ٹھیٖک چھا؟ اَتھَے توتہِ لیولہِ منٛز، بہٕ نَے چھُس لیولہِ منٛز تہِ۔ آ، وۄنۍ وَنَے بہٕ چھُس ڈیلِتھ بدگوٗن یا۔ گَرِ پٮ۪ٹھ گژھِ کھو۔ ہتو۔ ٹھیٖک کیٛاہ چھُے، گژھِ کیٛاہ گَرِ پٮ۪ٹھ؟ گژھ کوٚت؟ ملکُل موتَس۔ گَرِ پٮ۪ٹھ گژھُن۔ ملکُل موتَس ہو۔ گژھِ کھا؟ یہِ کوٗتاہ دوٗر چھُ ملکُل موت؟ یہِ حظ چھُ ییٚتی۔ ییٚلہِ گرٕ آسہِ ٹھیٖک تہٕ گژھو۔ اَوا، سُہ حظ چھُ ٹھیٖک، تَتہِ نہ حظ چھُ کٕہٕنۍ۔ وۄنۍ گوٚو ملکُل موت ناو چھُ بوٗزِتھ گژھان۔ تَتہِ چھُنہٕ کٕہٕنۍ، تَتہِ چھِ خٲلی بٲژ زٕ تہٕ بیٚیہِ چھِ کوٗر۔ بس، وۄنۍ گوٚژھ۔ تیٚلہِ کَرا بہٕ کَتھ؟ نو کر کَتھ۔ گژھا بہٕ؟ نو گژھ۔ نو ژٕ وَن تہٕ مےٚ کَتھ اَکھ، سۄ ما چھِ ڈولہٕ وولہٕ؟ نہ، سۄ چھِ وکیٖل لٔڑکی، کیٛاہ گوٚوُے ژےٚ؟ Tarzan, Tarzan. بہٕ حظ چھُس مۄنٛڈ أکسٕے جایہِ، مگر یہِ سۄ ڈولہٕ آسہِ۔ نہ، سۄ چھِ ٹارزن سیوٚدُے۔ ٹارزن چھو؟ تیٚلہِ گژھا بہٕ؟ نہ، وَتھ کر صحیح تیٚلہِ۔ بیٚہہ ژٕ ییٚتھی، بہٕ دِمَے تَتہِ نظرا وظرا نہ۔ اچھا۔ بہٕ وَنَے تَتٮ۪س مٲلِس۔ اَوا۔ تہٕ بہٕ کَرَے فون، ہہ؟ تیار روٗزِ، یہِ تہٕ پَگاہ وَنٮ۪کھ نہ۔ فون۔ یہِ تہٕ پَگاہ وَنٮ۪کھ نہ۔ ہے، وَلو، کر ژٕ مشورٕ، نیر۔ بہٕ گژھا تیٚلہِ تور؟ نو، نیر گژھ ژٕ۔ بیٚہہ خۄدایَس حوالہٕ، بہٕ گژھے توٗرۍ گۄڈٕ۔ نو، یہِ مۄنٛڈ نہِ پانسٕے سۭتۍ۔ نو، ییٚتہِ ژٕے چھُکھ فِلحال۔ پریشان چھُس بہٕ، مےٚ باسان کُس تام پوٚژھ آو۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا، ٹھیٖک پٲٹھۍ چھِوا؟ ٹھیٖک چھِو، اَصٕل صحت چھا ٹھیٖک؟ صحت چھا ٹھیٖک؟ ٹھیٖکٕے آسان۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ گَرَس گوٚو خٲرٕے؟ شُکُر، شُکُر۔ ژٕ کَتہِ لوٚگمُت واریاہ کٲلۍ یُکُن آز؟ مےٚ دوٚپ أمِس، کیٛاہ وَنیٛاو تِمو اوترٕ أمِس کورِ خٲطرٕ وٕچھتَم۔ ہَتو گانٛگرِ وٕشنیرا کَر تہٕ تۭر آسہِ۔ اَوا، تۭر حظ لٔج، تۭر حظ لٔج۔ اَوا، اَوا، اَوا۔ رَٹھ ترٛاو تٔکی رحیٖم کاک، رَٹھ ترٛاو تٔکی، بٕڈیومُت حظ چھُکھ وۄنۍ۔ ہے، أسۍ کَتھ، وۄنۍ کیٛاہ کَرو؟ سُہ صحتٕے ناو چھُ، یُس اوسُے برٛونٛٹھ۔ نہ، وۄنۍ کیٛاہ کَرٕ وۄنۍ؟ 10 مِنٹَن منٛز اوسُکھ نِوان دانٛٹھ ہیوٚر کھٲلِتھ۔ اچھا، مےٚ ووٚن ژٕ، مےٚ وٕچھے یہِ لٔڑکہٕ ہن نہ۔ اَوا۔ تہٕ ژٕ کیٛاہ چھُکھ وَنان؟ نہ، وۄنۍ میٛٲنۍ کوٗر چھےٚ ژےٚ پننی کوٗر، ییٚلہِ باسی تہٕ نہ۔ چون پھِرا بہٕ، چون چھےٚ مےٚ زانٛہہ پھِرمُت؟ نہ، مشورٕ چھُ آسان، مشورٕ چھُنہ آسان۔ نہ، نہ، چون پھِرٕ نہٕ بہٕ زٕہٕنۍ، مےٚ چھِ پَے ژٕ کَرَکھ نہٕ غلط کینٛہہ۔ نہ، زیبَس ووٚن، زیبَس ووٚن، زیب چھے نہ ہُہ کینٛہہ، أمِس تہِ ووٚن۔ زیب۔ ہاو۔ وَلَے تَرِ پوٚژھے آوٕے۔ نہ، وارَے چھا؟ خٲرٕے چھا؟ اَوا، ٹھیٖکٕے، وَلہٕ بیٚہہ ییٚتٮ۪ن۔ کیٛازِ چھُے پوٚژھ کَرِ أمِس سۭتۍ کَتھ؟ السلام علیکم۔ وعلیکم السلام۔ زیب، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ۔ اَوا، ٹھیٖک پٲٹھۍ، کَران۔ آ، ٹھیٖک، اَصٕل پٲٹھۍ۔ بیٚہہ، بیٚہہ، کَتھ ٲسٕم کَرٕنۍ۔ ہَتَے کَتھ ٲسٕم کَرٕنۍ ژےٚ سۭتۍ۔ تُلہٕ وَنہٕ کیٛاہ چھُ؟ یہِ حظ چھُ آمُت أمِس کورِ خٲطرٕ، دَپان تٔمِس کٔرِوا سا، تہٕ أمۍ چھُ لٔڑکہٕ وٕچھمُت، گَرِ پٮ۪ٹھٕے چھِ ژھانٛڈان۔ او، کَرٕہوسَے، اَدٕ کیٛاہ کَرٕہوس؟ کَرٕہوسَے۔ تیٚلہِ وٕچھ مےٚ لٔڑکہٕ ہن اَصٕل، تیٚلہِ چھُ مےٚ تۄہہِ وَنان۔ نو، رحیٖم کاک، ییٚلہِ ژےٚ باسی تہٕ۔ نہ، لٔڑکہٕ کیٛاہ کَران؟ نہ، مَشوَرٕ چھُنہ۔ سُہ کیٛاہ کَران لٔڑکہٕ؟ سُہ حظ چھُ بٔڑ بار ڈیٖلَر، سُہ چھُ ڈیٖلَر۔ کیٛاہ ڈیٖلَر؟ سُہ چھُ کَرورَن منٛز ڈیٖلِنٛگ کَران۔ نہ، کیٛاہ ڈیٖل چھُ کَران؟ کَرورَن منٛز ہو، کَرورَن منٛز۔ نہ، توتہِ کیٛاہ چھُس، گَرِ کیٛاہ چھُس گُزارا وُزارا؟ گَرِ چھِ تِم غریٖب، واریاہ غریٖب۔ ہُپٲرۍ چھُ کَرور پٔتی۔ آ، ہُپٲرۍ چھُ کَرور پٔتی، گَرِ چھُ غریٖب۔ اَدٕ اَسے سُے لَگہِ۔ اَسے سُے لَگہِ، ہُپٲرۍ چھُ کَرور پٔتی، گَرِ چھُ غریٖب۔ ہتا یِم سون کوٗر لَگہِ دولَن تہٕ دَکَن۔ ہتا کیٛاہ ناے پٔشراے سُہ آے دۄہَے دولَن دَکَن، بٔلکِس گوس اُکنُے ژھُنہون ہے نَکھٕ وٲلِتھ، بٕڈیمٕتۍ ہے چھِ بٲژ زٕ۔ نہ، مَشوَرٕ چھُنہ کَرُن، شامَن پیٚیہِ اَتھ لا۔ اَدٕ ییٚلہِ وۄنۍ أسۍ کَرو بٲژ زٕ تہِ مَشوَرٕ، مگر چھُے پٔرفیکٹَے، چھُے پٔرفیکٹَے۔ تیٚلہِ کٔرۍزیٚو فون، کٔرۍزیٚو تیٚلہِ۔ فون کَرَے بہٕ فون، تیٚلہِ أنۍ زِ لٔڑکہٕ تہِ صُبحن، پَرواے چھُنہٕ کینٛہہ۔ نہ، مےٚ باسان أمِس منٛز چھُ گڑبڑٕے۔ نہ، چاے تٲرۍزٮ۪س۔ اَسہِ نہ دۄدٕے، اَسہِ نہ دۄدٕے۔ شُکریہ، مےٚ ما چھُ یَتھ بُجرَس منٛز أتھۍ یِوان؟ مےٚ ما چھُ یَتھ بُجرَس منٛز أتھۍ یِوان؟ نہ، ییٚمِس ما چھُ بُجرَس منٛز وۄنۍ بوزنہٕ یِوان؟ تُہۍ کٔرۍزیو وۄنۍ مَشوَرٕ بٲژ زٕ۔ اَوا۔ تُہۍ کٔرۍزیو، بہٕ نیرٕ ہا بیٚیہِ خۄدایَس حوالہٕ، ہا؟ مگر یہِ چھُ یہِ، مےٚ پگاہ گرِ کَڑنایَکھ ییٚمِس اَتہِ۔ کِہیٖنۍ چھُنہٕ پَرواے، لٔڑکہٕ ہن چھُ سپیشَل، سُہ چھُ پریشر کُکر ہیوٗ سیوٚدُے لٔڑکہٕ۔ دَپان ہے پریشر کُکر ہیوٗے چھُ۔ اچھا، اچھا، گوٚو ٹھیٖک۔ دَپُس نیر رَبَس حوالہٕ۔ اچھا، بہٕ چھُسے خۄدایَس، ژٕ سُہ حظ چھُ لٔڑکہٕ ہن دٔرِتھ دَپان، زَن چھُ بیٚیہِ کانٛہہ کھڑا۔ دَپان زَن چھُ بیٚیہِ کانٛہہ کھڑا، لٔڑکہٕ چھُ دُرٕ دوٗر ہیوٗ۔ بیٚہہ، بیٚہہ خۄدایَس حوالہٕ۔ کامہِ لَگہِ، کامہِ لَگہِ۔ مشورٕ کٔرِو، اَوا، اَوا، سُہ چھُ بِلچہِ دَنٛد۔ دَپان سُہ چھُ سیوٚدُے بِلچہِ دَنٛد۔ تُل ٹھیٖک حظ چھُ۔ اَوا۔ بہٕ ترٛاوٕ خۄدایَس۔ وۄستو۔ آ، تُل، بیٚہہ، تُل۔ بیٚہہ خۄدایَس۔ نیر خۄدایَس حوالہٕ۔ نہ، واریاہ چھےٚ۔ نہ، وۄنۍ مےٚ آیہِ وۄنۍ ٹٮ۪نشن، پونٛسَے نَے چھُ کانٛہہ، وۄنۍ اوس آمُت کورِ مانٛگہِ، مےٚ دوٚپ والہٕ ہون نَکھَے، وۄنۍ ژٕ کیٛاہ چھَکھ وَنان؟ نہ، والٕنۍ چھِ نَکھٕ، أمِس ہے یَپٲرۍ عزتی گٔے، کیٛاہ کَرو؟ کۭتہَن سِتمَن واتو أسۍ؟ اَدٕ کیٛاہ، کۭتہَن سِتمَن واتو؟ ژٕ وَن مَشوَرہ۔ نہ، مَشوَرَے کٔرِتھ چھُے۔ وۄنۍ کر کٲم نا۔ یہِ لٔڑکہٕ گوٚژھ آسُن ٹھیٖک۔ مےٚ باسان، بہٕ دِمَے لٔڑکَس نظرا۔ لٔڑکہٕ تہِ چھُے نا وٕچھُن گۄڈٕنٮ۪تھ، لٔڑکَس دِ نظرا۔ بہٕ وٕچھِ أمۍ ما تٲر أمۍ رٔچھن اَسہِ، مگر یہِ اوس گۄڈٕنٮ۪تھ أمِس اوس گۄڈٕ أمِس رٔچھَس گوٚژھ پَنُن خرٕچ پَکُن، ژےٚ چھےٚ پَے؟ اَوا، اَوا، مےٚ ٲسۍ چھُکھ، مگر ہُپٲرۍ ٲس أمِس سانہِ گَرٕچ دَگ تہِ، وۄنۍ چھا پَے کیٛاہ کَرِ۔ وۄنۍ یہِ چھُ کورِ مٲلۍ سٕے آسان، بوٗزتھا؟ اَوا۔ ژٕ کر کٲم، بہٕ کَرَے تٔمِس فون ریٚچھ کاکَس۔ بہٕ دَپَس، وَلہٕ بہٕ یِمَے اوٗرۍ، لٔڑکہٕ تھاوُن أتنٕے۔ اَوا۔ تہٕ بہٕ یِمَے لٔڑکَس نظرا۔ دِ۔ خبر تِم تہِ ما یِن صُبحن لٔڑکی وٕچھنہِ۔ اَوا، اَوا۔ یہِ یا تٔمِس لٔڑکَس پَسنٛد، نہ یی نہ سا۔ ٹھیٖک ہَے چھُ تُل۔ دوٚپُن ہے، سُہ چھُ بِلچہِ دَنٛد ہیوٗ۔ نہ، نہ، اَسہِ کیٛاہ کَرُن بِلچہِ دَنٛدَس؟ اَسہِ گوٚژھ لٔڑکہٕ ٹھیٖک آسُن۔ گانہٕ منٛز گوٚژھُس گُہہ تَگُن کَڑُن۔ نہ، تَگٮ۪س ہے کَڑُن ہٲنٛٹۍ۔ گاو گوٚژھُس تَگٕنۍ چاوٕنۍ۔ أسۍ ہے ہٮ۪مہوس پانَے ہٲنٛٹۍ۔ ووٚژھ گوٚژھ نہٕ گٲو چیوٚن دۄہَے۔ نہ، نہ۔ ما چھَکھ ٹیٚٹھ چاے مانان چیٚنۍ؟ نہ، گاو کیٛازِ چیٚیہِ ووٚژھ؟ مہ ہیٚہ ٹٮ۪نشن۔ نہ، گۄڈٕنٮ۪تھ گژھ ژٕ توٗرۍ، ژٕ کر معلوم سُہ لٔڑکہٕ کیُتھ چھُ۔ اَوا۔ اَوا۔ بیٚیہِ ما چھُے ژےٚ کینٛہہ مشورٕ وَنُن؟ زنانہِ آیَس لگنہٕ بہٕ پَتہٕ کیٛاہ، کیٛازِ ژےٚ گول تھَس بہٕ وُمرِ۔ اَوا، یہِ نہ سُہ ڈِمانٛڈ کَری کینٛہہ تورٕ۔ ہتا ڈِمانٛڈ آسہِ دِمس، شینٛگے دِمس گٲو ہٕنٛز۔ یہِ نہ سُہ تورٕ یُتھُے دَپی بہٕ، مےٚ اَن گٲڑۍ، مےٚ اَن ہُہ، مےٚ اَن یہِ۔ أسۍ کَتہِ وَنہوس؟ ہتا گٲڑۍ منٛز تہِ کَرٕ بہٕ أمِس ریٚچھ کاکَس سۭتی کَتھ، ژٕ کیٛاہ گوٚوُے؟ کٔرۍ زِ مشورٕ۔ ژٕ کر کٲم۔ اَوا۔ وَلہٕ بہٕ یِمَے تیٚلہِ تورے پھیٖرِتھ۔ اَوا، ژٕ یہِ تورے۔ بیٚیہِ اَنُن ما چھُ کینٛہہ اورٕ؟ اورٕ أنۍ زِ یَکھٕنۍ۔ بس ہے۔ اَوا، اَوا، آز کھٮ۪مو یَکھنہِ، ہاں؟ اَوا، خوشی ہُنٛد دۄہ چھُنا، تَوَے ہے، یُتھُے ؤنۍ۔ زَنہ اوسَے وَنان۔ آ۔ وَلہٕ بہٕ نیرَے تیٚلہِ۔ اچھا، ژےٚ چھےٚ ناس واس، ناس چھے؟ نہ، ناس ہے کالے پیٚیہِ۔ دوٚپُے ناسہِ پوٗرا ما اَنَے اورٕ؟ نہ وَن۔ مےٚ دَنٛد تہِ گلے ناسہِ سۭتۍ، زانٛہہ پیٚیہِ باتھ روٗمَس منٛز ناس۔ اَسا تُل بیٚہہ تیٚلہِ، بہٕ یِمہٕ یہِ لٔڑکہٕ کھۄر وٕچھِتھ، بہٕ وٕچھے یہِ کُس چھُ یہِ نہ، لٔڑکہٕ۔ نیر گژھ رَبَس حوالہٕ، گاڑِ ہاو تھٲیزِ وارٕ وارٕ۔ کینٛہہ نہ پَرواے لَگے، ژٕ تھٲیزِ خیال پنٛنِس پانَس، بہٕ ہاے درٛاس ژےٚ۔ نیر، نیر، کوٚرمَکھ خۄدایَس حوالہٕ۔ خۄدایا، یہِ جاے چھَنہٕ مےٚ اَمے پٲٹھۍ کٔرِتھ، وۄنۍ گوٚژھ لٔڑکہٕ آسُن اَصٕل، ہاں؟ مسجد تہِ چھِ ییٚتہِ آباد۔ وۄنۍ گوٚژھ لٔڑکہٕ آسُن۔ ہے گوٚبرے، کر سا یوٗرۍ یہِ۔ ژٕ وَن مےٚ یہِ ریٚچھ کاک کَتٮ۪ن بَسان؟ یَپٲرۍ، یَپٲرۍ۔ پانہ خبر أتنٕے آسہِ، یِمو دوٚپ پٔتۍ کِنۍ چھُ سُہ آسان کٲم کران۔ آ، مےٚ باسان أتھی چھُ۔ السلام علیکم۔ ریٚچھ کاک ٹھیٖکھٕے ہو؟ اَصٕل پٲٹھۍ حظ، صحت چھا ٹھیٖک؟ گرس چھوا خٲرٕے؟ آ، اَصٕل۔ تَلہٕ بُلاوُن یہِ لٔڑکہٕ، بہٕ وٕچھان یہِ کَتہِ چھُ۔ بہٕ کَرٕ تٔمِس سوال۔ کَرُس جلدی آلو۔ ہتو، ژوٗرا، نیر نٮ۪بر۔ نو وَن ٹوٹھا کیٛاہ؟ وَلہٕ، وَلہٕ، أسۍ ترٛاوو آیہِ، نیر نٮ۪بر۔ نو خٲرٕے چھا؟ ہو، نیر نٮ۪بر، ژٕ پَتہٕ وَنو۔ نو چھُ کُس؟ ہو، پَکہٕ وٕچھنہِ آو آیہِ۔ او، مےٚ دَم گٔیے اَوٕے۔ پَکھ، پَکھ، نیر جلدی، نیر جلدی۔ اچھا، یہِ چھا اَتے بَسان؟ اَوا، اَوا۔ او، یہِ آو یہِ سیوٚد۔ یہِ کُس آو؟ وۄنۍ کیٛاہ آیہِ وٕچھنہِ؟ مےٚ باسان أنٛدرٕ کَنی کَرو کَتھ۔ اَوا، أنٛدرٕ کَنی کَرو کَتھ۔ پٔکِو، أسۍ ہَسا أنٛدرٕے، وۄتھٕ، وۄتھٕ، گوٚبرِ، أنٛدرٕ کَنی کَرو کَتھ۔ سا لٔڑکہٕ چھُ بَڑٕ تیز، یہِ چھُ برٛونٛٹھ برٛونٛٹھ پَکان۔ ؤلِو۔ آ سا گوٚبرِ۔ بِہِو، بِہِو، پَتہٕ۔ بِہِو، بِہِو، تُہۍ، تُہۍ۔ ؤلِو، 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 بہٕ تھاوو تٔتی، ؤلِو۔ بِہِو، بِہِو، ؤلِو، ؤلِو، ؤلِو۔ بِہِو، بِہِو۔ ہے، کیٛاہ سا چھُکھ کران؟ ییٚتٮ۪تھ۔ بیٚہہ ییٚتٮ۪تھ، بیٚہہ۔ نہ، بہٕ بیٚہمہٕ ییٚتٮ۪تھ۔ ہے، بیٚہہ سا ییٚتٮ۪تھ۔ بیٚہہ، بیٚہہ پَتہٕ۔ ژےٚ چھُیا ٹوٹھا؟ آ، تہٕ کیٛاہ چھُ مےٚ یِہوٚے چھا لٔڑکہٕ؟ آ، یِہوٚے گوٚو لٔڑکہٕ۔ وَلہٕ گوٚبریا، تھوٚد وَتھ۔ کَڑ پھٮ۪رَن نٮ۪بر۔ کَڑ وارٕ وارٕ نٮ۪بر۔ کَڑ نٮ۪بر۔ آز چھُ ماڈٲرٕن۔ وارٕ وارٕ کۄکُر، وارٕ وارٕ کۄکُر، وارٕ وارٕ۔ کَڑ نٮ۪بر، وارٕ وارٕ کَڑ نٮ۪بر، بہٕ وٕچھٕ نا کھۄنہٕ وَتھ چھے ژےٚ ٹھیٖک۔ ژٕ کَڑ وارٕ وارٕ نٮ۪بر، وارٕ وارٕ کَڑ نٮ۪بر، وارٕ وارٕ کَڑ نٮ۪بر گوٚبُر۔ پَکھ یوٚتام یِتھ کٲٹھۍ پریڈَس منٛز پُلسہٕ وٲلۍ ٹرٛینِنٛگ دِوان۔ کیٛازِ یہِ چھُ نیترُک سِسٹَم آسان۔ ژٕ گژھکھ نا ہٮ۪کُن تَتہِ گانہٕ منٛز گُہہ وُہ کٔڑِتھ۔ تَلہ بۄن لٮ۪م۔ تَلہٕ حظ رٔچھۍ کاک، یہِ چھُ بیلہٕ دانہٕ ہیوٗ، ووٚنمَے نا۔ مَس پھوٚنٛگ کھار ہیوٚر، پھوٚنٛگ چھُ تھوٚومُت بۄن۔ بیٚہہ سیوٚد پَتھر۔ اگر ژےٚ بہٕ نیتھر دِمَے، چانہِ چھُے گانہٕ منٛز گُہہ کَڑُن۔ تَتہِ چھے گاو چاوٕنۍ۔ وَن سا، وَن سا۔ کیٛازِ یہِ چھُے بہٕ ریٚشہٕ کاکَس سۭتۍ گوٚژھ نہٕ غلط گژھُن۔ گُہہ تہِ چھُ ما کَڑُن؟ گُہہ تہِ چھُے کَڑُن گوٚبُر، گاو تہِ چھِ چاوٕنۍ، ترٛیش تہِ۔ کیٛاہ وَنان؟ یہِ چھُ گوٚبُر گَرِ پٮ۪ٹھ کِس کَرُن پٮ۪وان۔ ژٕ چھُکھ اَکہِ حِساب گَرِ پٮ۪ٹھُک گوٚو بَرتَلُک ہوٗن۔ ژےٚ آیی کَتھ سَمٕجھ؟ اَوا۔ ییٚتہِ نٕے سوٗنٛچ زِ مےٚ چھِ کوٗر دُردٲنۍ ہِش۔ اَہَن، یہِ چھُ ٹھیٖک۔ ناو کیٛاہ چھُس؟ کورِ کیٛاہ چھُس ناو؟ یہِ چھُ ناو بجلی۔ بجلی؟ کورِ چھُ ناو بجلی دیدی۔ تٔمِس وَنان سٲری بجلی۔ کینٛہہ نا؟ دَپ ژٕ، تیٚلہِ چھُنہٕ پاورُک ضوٚرَتھ۔ کِہیٖنۍ۔ پاورُک چھُنہٕ زٕہٕنۍ سانہِ ضوٚرَتھ، تی ہو گوٚبرٕ۔ آ۔ نہ، نہ، یہِ چھُ وَنان بدل۔ اَوا، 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 اَوا۔ بہٕ تہِ وٕچھٕ نا کوٗر۔ اچھا، ژٕ وَن مےٚ گوٚبرِ، ناو کیٛاہ چھُے ژےٚ؟ مےٚ چھُ ناو سۄدٕ۔ سۄدٕ۔ اَوا۔ گوٚو، یِہوٚے لَگہِ تیٚلہِ سٲنِس گَرَس منٛز۔ دَپ ریٚشہٕ کاک کانَن یُکنُے۔ مےٚ باسان، یِہوٚے لَگہِ سٲنِس گَرَس منٛز۔ اَہَن، مےٚ چھُ ناو سۄدٕ، یِہوٚے لَگہِ دۄہَے دۄہَے گٲو دۄدٕ کَڑنَس۔ آ، ژےٚ صحت، صحت، ژےٚ صحت۔ ٹھیٖک۔ اَدٕ وۄنۍ کیٛاہ ٹٮ۪نشَن چھُ؟ وَلہٕ بہٕ تہِ وَنہٕ گَرِ گَرٕ واجنہِ۔ کٔرِو تُہۍ مَشوَرہ پَشوَرہ تہٕ پُشرٲیِو خۄدایَس، ہا؟ اَنہون تیٚلہِ نہ ریٚشہٕ کاک، تَلہٕ اَتھَن یُکنُے۔ آ، ٹھیٖک۔ یہِ کَم وۄنۍ ہے ٹٮ۪نشَن، نیر ژٕ، نیر ژٕ۔ ژےٚ ووٚنُے مےٚ، یہِ حظ چھُ پرٛیشَر کُکَر۔ ییٚتہِ گٲو سودا کَرٮ۪کھ، وۄنۍ سۄ ہن چھے پَیی۔ دوٚپمَے، یہِ چھُے پرٛیشَر کُکرٕکۍ پٲٹھۍ سیٖٹی دِوان۔ دِوان ہے چھُ۔ اَوا۔ دِوان دولَے چھُ مےٚ وٕچھان، یِتھ کٲٹھۍ چھُ باسان مارٮ۪م۔ ییٚتہِ نہٕ أڑٕے وُمبٕر کَڑٮ۪م۔ نہ، أمِس حظ چھُ یُتھُے موڈٕے آسان۔ ہَتو گوٚبرِ، سانہِ تھٲوزِ یہِ موڈ، مےٚ ما تٔتھۍ سۭتۍ خاندارِنۍ۔ ژےٚ آیہِ کَتھ سَمٕجھ؟ اَوا، اَوا، اَوا۔ تیٚلہِ کیٛاہ چھُ وۄنۍ کَرُن؟ ژےٚ چھُے کَرُن گانہٕ منٛز گُہہ وۄنۍ۔ ژٕ روز ریڈی۔ کٔژِ بَجہِ پٮ۪ٹھ؟ 9 ٹُو 8:30۔ تُل کَڑو۔ اَتھ کیٛاہ چھُ وۄنۍ؟ ٹھیٖک چھا؟ بہٕ تہِ روٗدیوُس مۄنٛڈُے تہٕ وَلہٕ وۄنۍ پانَس کَرو۔ اَوا، دارِ۔ تُل تیٚلہِ وۄنۍ، مےٚ آو منظوٗرٕے، ہاں؟ آ، ٹھیٖک حظ چھُ، پُشراو خۄدایَس، پُشراو خۄدایَس۔ تَلہ گوٚبریا، گاڑِ کر یی، بہٕ وٕچھٕ ژےٚ ما چھے کٲڑ، اوٚکُے سایڈ، اُکنتھ یُکنتھ پھِر۔ ژےٚ چھُے نا ناو سۄدو، ژےٚ تھاوَے بہٕ گرِ ناو دۄدو۔ ٹھیٖک چھُ یا؟ پُشراو خۄدایَس۔ تُل تیٚلہِ، پُشراو۔ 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 تَلہ بہٕ وٕچھٕ تہٕ برداش کَرکھا، مٔنٛزۍ چھِ ژٔنٛڈ تہِ پٮ۪وان، بہٕ وٕچھٕ مٔنٛزۍ چھِ ژٔنٛڈ پٮ۪وان۔ آ۔ گایز، تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ، صحت تہِ آسِوٕ تۄہہِ ٹھیٖک گۄڈٕنٮ۪تھ۔ یہِ چھُ سون نوٚو ڈرامہ۔ تہٕ یہِ چھُ یَتھ گۄڈٕنیُک قٕسطہٕ، یَتھ کھَسن واریاہ قٕسطہٕ۔ لایِک، شِیر تہٕ کومٮ۪نٛٹ۔ اَتھ ڈراماہَس چھُ ناو گَرِ پٮ۪ٹھُک۔ گَرِ پٮ۪ٹھُک زامتُر۔ گَرِ پٮ۪ٹھُک زامتُر، بَرتَلُک ہوٗن۔ ہوٗن۔ اگر یہِ کامیاب گوٚو۔ یہِ گوٚو سۄدٕ، یہِ گوٚو دۄدٕ، یہِ گوٚو عادت۔